یِتھے پٲٹھۍ چھُ باغس زکوٰۃ۔ أسۍ چھِ باغس منٛز مٮ۪وٕ والان، گرٕ چھِ تجارتٕکۍ احکام تہٕ مسٲیِل چھِنہٕ اَسہِ پَے۔ خطبہ جمعس منٛز کرو تجارتٕکۍ معاملات ذِکر، مگر یہِ چھُنہٕ سُہ خطبہٕ آسان کینٛہہ یتھ منٛز اکھ مدرس، اکھ مبلغ، اکھ مقرر لوٗکن ہیٚیہِ جواب، تۄہہِ توٚروا فِکرِ کِنہٕ نہ؟ یا تہِ گژھِ ہے یہِ کلاس آسُن، یہِ سورُے کتاب البیوع ہیٚکہِ انسان عوامس منٛز واضح کٔرِتھ، تجارتٕکۍ احکام تہٕ مسٲیِل کیٛاہ چھِ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر منع تتھ خرید و فروختس یتھ منٛز دھوکہ آسہِ۔ کُنہِ ساتہٕ چھُ ژےٚ دُکاندار دِوان لِفافس منٛز بنٛد کٔرِتھ چیٖز۔ پتہٕ چھُس یورٕ کسٹمر تہِ ونان، "وَلہٕ حظ، بہٕ حظ کرٕ توکل۔" توکل چھُنہٕ یِوان کرنہٕ یِمن چیٖزن منٛز، تِکیازِ یتھ مالس ژےٚ یہِ لِفافہٕ مٔلۍ ہیوٚتُتھ، یتھ مالس ژےٚ یہِ پلو مٔلۍ ہیوٚتُتھ، یہِ چھُے ژےٚ شریعت گۄڈٕ ونان، گۄڈٕ کر یہِ پوٗرٕ تحقیٖق، یہِ چھا سُے پلو کِنہٕ نہ؟ یہِ پیکِنگ مٕژراو، تِکیازِ اتھ منٛز ہیٚکہِ دھوکہٕ تہِ ٲسِتھ۔ یِتھے پٲٹھۍ چھُ باغن منٛز اَسہِ گژھان یِم باغہٕ وٲلۍ آسُن۔ آز چھُ 2026، 2025 ژوٗنٛٹھۍ وٲے خلقو، اللہ تعالیٰ کٔرنکھ برکت۔ مگر تۄہہِ آسہِ نہٕ پَیی، 2026چ پھٕلے چھِ وُنہِ نیرنَے۔ 2026چ پھٕلے چھِ وُنہِ نیرنَے۔ مگر باغس چھُکھ سودا، باغس چھُ سودا گوٚمُت، باغس چھُ سودا گوٚمُت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو منع، نهى النبي صلى الله عليه وسلم عن بيع الغرر۔ یتھ خرید و فروختس منٛز دھوکہ آسہِ، تَمہِ نِش چھُ منع کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم۔ یہِ گژھِ مٮ۪وٕ آسُن کُلِس پٮ۪ٹھ، یورٕ گژھِ ٹھیکہٕ در یُن، أتی گژھِ اتھ کُلِس سودا کرُن۔ مگر نہ، وُنہِ چھِ پھٕلے تہِ نیرنَے، وَلہٕ حظ بہٕ حظ کرٕ توکلٕے۔ اتھ منٛز چھُ دھوکہٕ، اتھ منٛز ہیٚکہِ ٹھیکہٕ درس تہِ دھوکہٕ لٔگِتھ، اتھ منٛز ہیٚکہِ کٕنن وٲلِس تہِ دھوکہٕ لٔگِتھ۔ کٕنن وول کٕنہِ لچھس، مگر مُمکِن چھُ اتھ وۄتھِ مال 2 لچھن، لوٚگ أمِس کٕنن وٲلِس دھوکہٕ۔ ہٮ۪نہٕ وول چھُ ہٮ۪وان یہِ لچھس، مُمکِن چھُ اتھ نیرِ مال پگاہ 50,000، لوٚگ ہٮ۪نہٕ وٲلِس دھوکہٕ۔ لہذا ییٚلہِ مال کُلٮ۪ن پٮ۪ٹھ آسہِ، تیٚلہِ چھُ أکِس انسانس سودا پٮ۪وان کرُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ بالاختصار، وۄنۍ ووتوٕ تۄہہِ وقت کہِ أسۍ دِمو صدقے فطر۔ مگر مےٚ ووٚن اوتانی، صدقے فطر دیُن چھُ فرض۔ صدقے فطر دیُن چھُ فرض۔ یہِ صدقے فطر چھُ انسان، اتھ متعلق ربن فرمووُت، "قد افلح من تزکیٰ۔ قد افلح من تزکیٰ۔" کامیاب چھُ سُہ یُس پاک گوٚو۔ پاک چھُ انسان گژھان صدقے فطر سۭتۍ۔ روزن ہٕنٛدِس حالتس منٛز اگر کٲنٛسہِ کانٛہہ کوتٲہی گٔے، صدقے فطر دیٖزِ، چٲنۍ کوتٲہی کرِ معاف رب ذوالجلال۔ تقریباً چھُ 2 ہجری منٛز یہِ صدقے فطر فرض گوٚمُت اور مسلمانن ہُنٛد چھُ اتھ پٮ۪ٹھ اجماع۔ اور ییٚمہِ ساتہٕ ژٕ وٕچھکھ مقدار، پرٛٮ۪تھ کانٛہہ شخص گژھِ پننہِ علاقہٕ حساب یہِ صدقے فطر ادا کرُن۔ مدینس منٛز ٲسۍ صحابہ کرام صدقہ فطر دِوان بشکلِ کھٔزٕر۔ اسہِ ما چھُ ییٚتہِ کھٔزٕر کُلۍ؟ اسہِ یُس یوٚت پنُن زراعت چھُ، سُہ چھُ نیران توٚمُل۔ کاشتکٲری یِم تہِ کرن، توٚملہٕ کِس صوٗرتس منٛز دیٖزِ ژٕ زکوٰۃ، صدقے فطر۔ أسۍ ونو کہِ اگر کھٔزٕر اکہِ سایڈٕ تھاوو، تِم کھسن کمٕے۔ اگر توٚمُل تھاوو، تِم کھسن واریاہ دان۔ دانن ہٕنٛدِس صوٗرتس منٛز گژھِ یاد تھاوُن، اتھ چھُ مقدار 1 صاع۔ 1 صاع معنی گوٚو 2.5 کِلوٗ پٮ۪ٹھٕ 3 کِلوٗ تام۔ 2.5 کِلوٗ پٮ۪ٹھٕ 3 کِلوٗ تام گژھِ انسان صدقہ فطر ادا کرُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے ادا کرنُک توفیق۔ صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا تقبل منا صيامنا وقيامنا وركوعنا وسجودنا يا ذا الجلال والإكرام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر چھِ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ ماہ رمضان کِس ٲخری پڑاوس پٮ۪ٹھ چھِ أسۍ سٲری مسلمان۔ باسان چھُ کہِ ابتدٲیی جمعہ چھُ أزۍ، مگر وُنِس تام سپٕدۍ پتھ کُن ترٛےٚ جمعہ۔ اوترٕ ٲسۍ أسۍ غالباً رمضان المبارکس استقبال کران، مگر آز چھُ تقریباً سٲری سمجھان کہِ یہِ چھُ الوداعی رمضان۔ رۄبس چھِ أسۍ گۄڈٕ یہِ دعا کران کہِ اللہ تعالیٰ گوٚژھ اسہِ سانہِ زندگی اندر واریاہہِ لٹٮ۪ن یہِ رمضان سوزُن واپس۔ یتھ رمضانس منٛز یِم پٔتِم زٕ عشرٕ مۄکلے، تِمن دۄن عشرن منٛز چھُ تۄہہِ سارنٕے معلوم کہِ تُہۍ کۭتیاہ چھِو کامیاب۔ ونن وٲلِس چھُ معلوم کہِ یہِ کوٗتاہ گوٚو کامیاب۔ مگر ٲخری عشرٕکۍ یِم دۄہ، یِم زن انتہٲیی تیزی سان چھِ سانہِ زندگی منٛز رخصت سپدان، وُنہِ چھِ کینٛہہ ایام موجود، وُنہِ چھِ کینٛہہ لمحات موجود، یتھ رمضانس اندر ییٚمِس شخصس تگہِ، تٔمِس تگہِ پننِس پانس مغفرت کرناو۔ اللہ تعالیٰ چھُ رمضان المبارکس اندر واریاہن جہنمین جہنم نِشن آزاد کران، گناہن چھُ درگُزر کران، خطہن چھُ معاف کران رب ذوالجلال۔ زٕ لیلۃ القدر، زٕ قیام اللیل گٔے پتھ کُن۔ راتھ تہِ ٲسۍ سٲری مسلمان قیام اللیلس منٛز۔ امہِ قیام اللیلُک اجر کٔرِن اسہِ سارنٕے عطا رب ذوالجلال۔ یہِ اسہِ رۄبس ودان ودان قیامس منٛز وترٕچ نمازِ منٛز موٚنگ، اللہ تعالیٰ کٔرِن سُہ سٲنِس حقس منٛز قبوٗل۔ مگر سوال چھُ وُنِس تام، سوال چھُ، ییٚمِس مسلمانس اللہ تعالیٰ ہن پنٕنۍ انعامات ٲسۍ عطا کٔرمٕتۍ، تٔمۍ کَرِ تِم نعمژٕ پانس اندر بند۔ سُہ گوٚو نہٕ یِم نعمژٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاوُن کینٛہہ۔ ییٚتہِ أسۍ ونان چھِ کہِ اسلامس چھِ پانٛژھ رُکُن، پانٛژن رُکنن منٛز چھِ پرٛٮ۪تھ أکِس رُکنس پنٕنۍ اہمیت۔ نماز ورٲے چھُنہٕ سون وجوٗد کینٛہہ، روزو ورٲے چھُنہٕ سون مقام کینٛہہ، حج ورٲے چھُنہٕ اَسہِ باسٲنی کامل کینٛہہ۔ مگر تتہِ چھُ اَسہِ پننِس مالس زکاتُک تہِ تھاوُن خیال۔ زکات دِنس پٮ۪ٹھ بوٗز اَسہِ واریاہ واز۔ صحابہ کرام کِتھ پٲٹھۍ ٲسۍ یہِ مال خرچاوان یتھ رٮ۪تس؟ بالخصوص پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ چھُ یتھ خطبہ جمعس اندر ذکر کرُن زٕ چیٖز۔ اکھ گوٚو زکوٰۃ الاموال، بیٛاکھ گوٚو زکوٰۃ الابدان۔ اکھ گٔے پننِس مالس دِنۍ زکوٰۃ، بیٚیہِ چھُ پننِس جسمس دِنۍ زکوٰۃ، پننِس بدنس چھِ دِنۍ زکوٰۃ۔ یتھ تُہۍ دوٚیمٮ۪ن لفظن منٛز چھِو ونان زکوٰۃ الفطر، صدقہ فطر۔ مےٚ اوس راتھ تہِ کُستامتھ ونان، دوٚپُن، رمضانس گُزرے پانٛژے دۄہ، تمہِ ساتن حض چھُ اسہِ صدقہ فطر ادا کوٚرمُت۔ صدقہ فطر ادا کرنُک وقت کیٛاہ چھُ؟ کِٹ بناوُن گوٚو یِمن کِٹ آسن بناوُن، مسکیٖنن تام واتناوُن گوٚو یِمن مسکیٖنن تام واتناوُن آسہِ۔ مگر اگر ژےٚ صدقہ فطر ادا کرُن چھُ، یہِ صدقہ فطر کڑ ژٕ تمہِ وِزِ، ییٚمہِ وِزٮ۪ن ژےٚ اجازت دیُتُے رسول اللہ صلی اللہ علیہ وسلم۔ پانٛژی دۄہ گوکھ ژٕ صدقہ فطر ادا کران، دہی دۄہ گوکھ ژٕ صدقہ فطر ادا کران۔ یہِ صدقہ فطر اوس سانٮ۪ن روزن منٛز اگر کوتاہی گٔمٕژ آسہِ ہا، اگر کانٛہہ رفس تہٕ لگو گوٚمُت آسہِ ہا، تتھ کرِ ہا صاف یہِ صدقہ فطر۔ پانٛژِ دۄہہِ بعد دیُتُتھ صدقہ فطر، یِمن 50 دۄہن منٛز کیٛاہ بنی ژےٚ اگر ژےٚ کانٛہہ غلطی گٔیی؟ لہذا صدقہ فطر چھُ تمہِ وِزٮ۪ن ادا کرُن، ییٚمہِ وِزٮ۪ن شریعت اسلامیہ چھُ ذکر کران۔ مگر امہِ برونٛٹھ یُس زکوٰۃ الاموال، یُس کُلی طور زکوٰۃس انکار کرِ، صاحب نصاب چھُ ییٚتہِ کٲفی، بالخصوص یِم یتھ ڈسٹرکس اندر یِم سٲری دُکاندار، اگر دُکاندار ونہِ، "مےٚ نہ حض چھُنہٕ زکوٰۃ واتان کینٛہہ"، خبر یہِ ما چھُ غیر معقول، خبر یہِ ما چھُ سانہِ عقلہِ نٮ۪بر۔ ہاں، یہِ چھُ صحیح۔ ییٚمِس دُکاندارس پننِس دُکانس منٛز مال آسہِ، یہِ چھُنہٕ أمِس سورُے پنٕنۍ ملکیت آسان کینٛہہ۔ أمِس اگر لچھس رۄپیس مال چھُ دُکانس منٛز آسان، أمِس چھِ 50,000 باپٲرۍ سٕنٛدۍ قرضہٕ آسان۔ قرضہٕ وال نکھ، قرضہٕ کڑ امہِ منٛز نٮ۪بر، مگر یُس ژےٚ باقٕے چھُے بچان، تتھ چھُے شریعتن ووٚنمُت، یِتھ نہٕ زکوٰۃ رُکاوکھ۔ یِم مٲلی طور چھِ زکوٰۃ اتھ نصابس تام واتان، تِمن تہِ پزِ پننِس مالس زکوٰۃ دِنۍ، تِکیازِ یُس زکوٰۃ کِس وجوٗبس کرِ انکار، دپہِ ہے زکوٰۃ نسا چھُنہٕ اسلامُک رُکُن کینٛہہ، سُہ چھُ اسلام منٛز خٲرج تصور کرُن۔ اور یُس وقتُک زیُٹھ آسہِ، سُہ کرِ تٔمِس پٮ۪ٹھ حُجت قٲیِم، بیٚیہِ کرِ تٔمِس متعلق فٲصلہٕ۔ البتہ اسہِ سارنٕے چھُ اعتراف کہِ زکوٰۃ چھُ اسلامُک اہم تریٖن رُکُن، زکوٰۃ چھُ فرض، زکوٰۃ چھُ وٲجِب۔ البتہ سُستی ہٕنٛدِ وجہ سۭتۍ، بُخلہٕ کہِ وجہ سۭتۍ چھِنہٕ أسۍ دِوان زکوٰۃ کینٛہہ۔ اگر کٲنٛسہِ پَے چھِ زکوٰۃ چھُ وٲجِب، مگر چھُنہٕ سُہ زکوٰۃ دِوان پننہِ بُخلہٕ کہِ وجہ سۭتۍ، أمِس گژھِ نہٕ وَنُن ژٕ چھُکھ کٲفِر، أمِس گژھِ نہٕ وَنُن ژٕ چھُکھ اسلام منٛز نٮ۪بر۔ البتہ یہِ ہٮ۪کوس ؤنِتھ، مُسلمان چھُکھ، مگر چھُکھ گُناہ گار مُسلمان۔ یُس زکوٰۃ کِس وجوٗبس آسہِ اقرار کران، مگر یہِ آسہِ نہٕ پننہِ بُخلہٕ کہِ وجہ سۭتۍ پننِس مالس زکوٰۃ دِوان کینٛہہ۔ مانعینِ زکوٰۃ۔ ابو بکر صدیقن فرمو رضی اللہ عنہ، فرموکھ، "واللہ لأقاتلن من فرق بین الصلاة والزکاة۔" قسم چھُم اللہ تعالیٰ سُنٛد۔ ابو بکر صدیق صٲب تہٕ سٲنۍ اسلاف تہٕ صحابہ، ییٚلہِ تِمن قسم ہاونٕچ ضروٗرت ٲس پٮ۪وان، تِم ٲسۍ قسم ہاوان بس وحدہ لا شریک۔ فرماوان، "واللہ لأقاتلن"، بہٕ کرٕ تٔمِس سۭتۍ زبردست ضروٗر قتال، بہٕ کرٕ تٔمِس سۭتۍ ضروٗر لڑٲے، یُس نماز تہٕ زکوٰتس درمیان پانہٕ فرق کران آسہِ۔ عبداللہ بن عباس رضی اللہ عنہما فرماوان، دپان، "من صلی ولم یزک لم یقبل منہ"، ییٚمۍ نماز پٔر، سجدٕ دِتِن، ڈیکس داغ گوٚو دِوان یہِ، مگر مالس دِژٕن نہٕ زکوٰۃ۔ عبداللہ بن عباس فرماوان، أمۍ سٕنٛز نماز تہِ سوزِ واپسٕے رب ذوالجلال۔ بیٛاکھ سُہ، ییٚمۍ زکوٰۃ دِژ، یُس پننِس مالس گوٚو زکوٰۃ دِوان، فقراہن تام گوٚو یہِ زکوٰۃ واتناوان، مگر بے نماز آسہِ، یہِ آسہِ نہٕ نمازٕے پران، أمۍ سٕنٛز زکوٰۃ دِنۍ تہِ چھُنہٕ قبوٗل کران رب ذوالجلال کینٛہہ۔ تِکیٛازِ رب ذوالجلالن ییٚلہِ تہِ قرآنِ مجیدس ذکر کوٚر، تیٚلہِ آو وننہٕ، "وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ۔" زانٛہہ چھُنہٕ زکوٰتُک الگ کوٚرمُت کائناتٕکۍ رۄبن۔ یِکوَٹے چھُ "اقیموا الصلاۃ وآتوا الزکاۃ"۔ یِتھ پٲٹھۍ أسۍ بار بار وٕچھان چھِ یِکوَٹے، "ان الذین آمنوا وعملوا الصالحات"۔ ایمان آسہِ، عمل آسہِ نہٕ کینٛہہ، عمل آسہِ تہٕ ایمان آسہِ نہٕ کینٛہہ، یِم چھِ دۄنوَے چیٖز تیٚلہِ واپس۔ یِم چھِ لٲزم تہٕ ملزوم۔ مگر یُس یہِ زکوٰۃ رُکاون وول چھُ، ٲخٕر چھُ انسانس ییٚمہِ دُنیا رۄخصت کرُن۔ مانعینِ زکوٰتن چھُ عذاب قرآنِ مجیدس منٛز رۄبن کوٚرمُت ذکر۔ فرماوُن، یا رسول اللہ صلی اللہ علیہ وسلم، "والذین یکنزون الذهب والفضة"، یِمو خزان کٔرۍ سۄنن ہٕنٛدۍ جمع، یِمو خزان کٔرۍ چاندِ ہٕنٛدۍ جمع۔ اور دوٚیمہِ لفظن منٛز ونو، یِمو خزان کٔرۍ نقد جمع۔ ولا ينفقونها في سبيل الله۔ امہِ پتن آسن نہٕ تِم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز یہِ خرچاوان کینٛہہ۔ رۄب فرماوان، فبشرهم بعذاب أليم۔ یِمن دِیِو پیغام، یِمن دِیِو خبر یا رسول اللہ صلی اللہ علیہ وسلم، اکہِ تمہِ عذابٕچ، یُس عذاب یِمن پگاہ دگ تُلہِ۔ سۭتی فرمووُکھ، دوٚپُن، یوم یحمی علیہا فی نار جہنم۔ یہِ سورُے یِہُنٛد خزانہٕ یی تاونہٕ پگاہ جہنمس منٛز۔ فتکوی بہا جباہہم۔ امہِ سۄنہٕ سۭتۍ، امہِ نقد پونٛسہٕ سۭتۍ، امہِ زکوٰۃ نہٕ دِنہٕ سۭتۍ، ییٚلہِ اتھ مالس تایہِ رۄبِ ذوالجلال، اکھ گوٚو دُنیہُک نار، بیٛاکھ چھُ جہنمُک نار۔ فرماوان، ییٚلہِ یہِ سۄن چٲنۍ مال یی تاونہٕ، فتکوی بہا جباہہم، یہِ مال یی یِمن ڈیکس لاگنہٕ، گوٚو ڈیکھ تہِ گژھِ ختم۔ فتکوی بہا جباہہم وجنوبہم، لرکانٮ۪ن یی یہِ سۄن، یہِ چٲنۍ، یہِ مال لاگنہٕ تٲوِتھ، وظہورہم، اور امہِ پتن یی یِہنٛدِس پُشتس تہِ یہِ مال لاگنہٕ، تٲوِتھ آسہِ یہِ مال۔ رۄب فرماوان، ہذا ما کنزتم لانفسکم، یہِ عذاب وٕنکیٚنس تُلن والیو، یہِ چھُنہٕ یورُک کینٛہہ، یہِ چھُ سُے خزانہٕ یُس تۄہہِ دُنیاہس منٛز یہِ حظ یہِ جمع کوٚروٕ۔ فذوقوا ما کنتم تکنزون، آز چھِو تُہۍ امہِ عذابُک مزٕ چکھان یُس خزانہٕ تۄہہِ دُنیاہس منٛز جمع کوٚروٕ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، من آتاہ اللہ مالا، نہ آو یوٚتُتھ سۄن، نہ آو یوٚتُتھ چٲنۍ، نہ آو یوٚتُتھ پراپرٹی، نہ آو یوٚتُتھ بیٚیہِ کانٛہہ چیٖز، بلکہِ نبی صلی اللہ علیہ وسلم فرمو، من آتاہ اللہ مالا، ییٚمِس رۄبن مال آسہِ دیُتمُت، چاہے سۄنہٕ چہِ شکلہِ منٛز، چاہے رۄپھ چہِ شکلہِ منٛز، چاہے پراپرٹی چہِ شکلہِ منٛز، اور امہِ پتن فلم یؤد زکاتہ، یہِ آسہِ نہٕ اتھ مالس دِوان زکات کینٛہہ، مثل لہ مالہ یوم القیامۃ شجاعا اقرع۔ أمۍ سُنٛد مال آسہِ قیامت کہِ دۄہ أکِس سۄرپھٕ سٕنٛدِ شکلہِ منٛز، أکِس سۄرپھٕ سٕنٛدِ شکلہِ منٛز۔ دَپان، لہ زبیبتان، ییٚمۍ سٕنٛدٮ۪ن أچھن پٮ۪ٹھ کنٮ۪تھ سیاہ داغ آسہِ، سیاہ نقطہٕ آسہِ، یطوقہ یوم القیامۃ، یہِ مال، یہِ سۄرُپھ یی أمِس گردنہِ منٛز نٲلۍ ترٛاوُن۔ اَمہِ پتن دی أمِس یہِ سۄرُپھ یُتھ چار، مال جمع کرن والہِ، پننِس 1,25,000 رۄپیہِ کڑنس پٮ۪ٹھ بخل کرن والہِ، ییٚلہِ ژےٚ یہِ سۄرُپھ نال ولی، یُتھ دی ژےٚ یہِ سۄرُپھ چار، یہِ سۄرُپھ، یِم لرکانہِ اژن اکھ أکِس منٛز، اَمہِ پتن ونہِ یہِ سۄرُپھ، سۄرپھس دی اللہ تعالیٰ زبان، دپٮ۪س، ثم یقول انا مالک، بہٕ چھُس چٲنی پراپرٹی، انا کنزک، بہٕ چھُس چونُے خزانہٕ یُس ژےٚ دُنیاہس منٛز جمع کوٚرُتھ۔ لہذا وُنہِ تہِ چھُ رمضان المبارکس منٛز یِم ایام کینٛہہ پرٕ، وُنہِ چھِ یِم دۄہ باقٕے۔ أسۍ ونو کہِ ییٚمۍ وُنہِ تہِ پننِس مالس آسہِ نہٕ زکوٰۃ دِژمٕژ، میانیو عزیزو، اسہِ چھُ ہمیشہِ یہِ پیغام بوٗزمُت کہِ انسان چھُ زکوٰۃ دِنہٕ سۭتۍ عدد کران کم محسوٗس، مگر اتھ چھُ واریاہ برکت کران رب ذوالجلال۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ما نقصت صدقۃ من مال، مال، یہِ صدقہٕ تہٕ یہِ زکوٰۃ دِنہٕ سۭتۍ چھُنہٕ مالس کمی گژھان کینٛہہ۔ 97,500 روزان بٹوس منٛز، ییٚلہِ 2500 رۄپیہِ ژٕ لچھس زکوٰۃ دِکھ۔ مگر یِمن 97,000 کپٲرۍ کری ژےٚ برکت رب ذوالجلال؟ سُہ آسہِ چانہِ وہم و گُمان نٮ۪بر۔ لہذا عید الفطر چھِ قریب۔ اگر سٲری مسلمان پننِس مالس زکوٰۃ دِن، مےٚ چھُنہٕ باسان عیٖذ دۄہ آسہِ کانٛہہ فقیٖر، کانٛہہ مسکیٖن اتھٕ دارنس پٮ۪ٹھ۔ اگر یہِ زکوٰتُک مال مستحقیٖنن تام واتناونہٕ یی۔ لہذا کوٗشِش کٔرِو میانیو عزیٖزو، الحمدللہ واریاہ چھِ تِم یِمو زن پننِس مالس زکوٰۃ دِژ، اللہ تعالیٰ کٔرنکھ قبوٗل۔ اور تِم چھِ پرٛٮ۪تھ ؤریہِ، وۄنۍ چھُ بنیومُت اسہِ ؤری ٹُو ؤری بنیو اسہِ رمضان ٹُو رمضان۔ پٔتمہِ رمضان کٔڑ زکوٰۃ، اسہِ چھُ تھوٚومُت برابر یاد، یُتھُے مالس ؤری گژھِ، أتی چھُ زکوٰۃ وٲجِب۔ یہِ گژھِ یاد تھاوُن، تِکیازِ زکوٰۃ وٲجِب گژھنس چھِ زٕ شرط۔ اکھ، یُس ژےٚ جمع مال ٲسی، اتھ گژھِ گژھُن برابر ؤری۔ اور دوٚیِم، یہِ مال گژھِ واتُن تتھ نصابس، یتھ نصابس پٮ۪ٹھ زکوٰۃ چھُ وٲجِب گژھان۔ مثلاً، کٲنٛسہِ چھُ رۄپیس 10,000، 10,000 گوٚو أمِس برابر ؤری پننِس بٔٹوس منٛز۔ أمِس ونو أسۍ، ژےٚ گٔے مالس ؤری، مگر دوٚیِم شرط چھُے نہٕ ژےٚ اتھِ یِوان کینٛہہ۔ سُہ گوٚو، یہِ مال گژھِ آسُن تتھ نصابس، یتھ نصابس پٮ۪ٹھ زکوٰۃ چھُ فرض گژھان۔ 10,000 پٮ۪ٹھ چھِنہٕ زکوٰۃ، 10,000 پٮ۪ٹھ چھِنہٕ زکوٰۃ۔ یہِ گژھِ مقرر کردہ نصابس اندر واتُن اور امہِ پتن گژھِ یہِ پننِس مالس دیُن زکوٰۃ۔ سۄنس سۭتۍ یِم وابستہٕ افراد آسُن۔ واریاہ چھِ أسۍ وٕچھان یتھ بازرس منٛز یا اوور آل کٔشیٖرِ منٛز، ییٚتہِ چھِ واریاہ سۄنس سۭتۍ وابستہٕ۔ یِم وٕچھن، یُس یہِ سۄن چھُ یا سانہِ ماجہِ کورِ ہمشیر، یِمن آلریڈی چھُ زیور موجوٗد آسان۔ اگر یِم 85 گرام ٲسۍ، مگر 85 گرام گژھِ آسُن برابر 24 کیرٹ۔ اگر 24 کیرٹ سۄن اوس 85 گرام، تیٚلہِ چھِ أمِس اتھ زکوٰۃ وٲجِب۔ مگر ییٚتہِ چھُ عموٗمی طور لبنہٕ تہِ یِوان اور أسۍ چھِ یِمن صاحبن نِش معلوٗم تہِ کران، اڑٮ۪ن چھُ سۄن آسان 18 کیرٹ تام۔ کیٛاہ یِم سمنا 7.5 تولہٕ 18 کیرٹ 85 گرام؟ نہ، اتھ متعلق تہِ ووٚن اہلِ علمو، اگر 18 کیرٹ سۄن آسہِ، امیُک مطلب گوٚو، یہِ چھُنہٕ خٲلص سۄن آسان کینٛہہ، اتھ چھِ تیٚلہِ کُنہِ چیٖزٕچ کینٛہہ مِلاوٹ آسان۔ أسۍ ونو کہِ یہِ آسہِ تیٚلہِ 100 گرام پیٚٹھی پیٚٹھی، ییٚمِس أمِس پٮ۪ٹھ زکوٰۃ وٲجِب گژھِ۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ پنُن نقد مال یا رۄپھ چھُ آسان کٲنٛسہِ، اگر کٲنٛسہِ سِلور چھُ، چٲنٛدۍ چھِ، یِم گژھن آسٕنۍ 595 گرام۔ 595 گرام یُتھُے ژےٚ آسی، ژٕ وٕچھ زِ پریزنٹ ریٹ کیٛاہ چھُ مارکیٹس منٛز، اَمہِ پتن کٔرۍزِ اتھ ملٹِپلاے، یہِ وٕچھ زِ یہِ کوٗتاہ رقم چھُ بنان، تتھ دیٖزِ 2.5% زکوٰۃ۔ ییٚمِس 85 گرام سۄن آسہِ، أمِس تہِ چھِ 2.5% دِنۍ زکوٰۃ۔ مگر ییٚتہِ چھِ اکثر ماجہِ کورِ پریشان گژھان، اَسہِ چھِ حض سۄنُے دِنۍ زکوٰۃ کِنہٕ أسۍ ہٮ۪کو نقد مال تہِ زکوٰۃ دِتھ؟ یِمن ہمشیرن ونو أسۍ، یہِ سۄن تہٕ چٲنٛدۍ ٲس تتھ دورس منٛز بطور نقد تہِ استعمال گژھان۔ لہذا اگر تُہۍ یہِ سۄن کیلکولیٹ کٔرِتھ، یِم رۄپیس 10 لچھ سمن، یِم 5 لچھ سمن، ژٕ وٕچھ زِ 2.5% کوٗتاہ واتہِ یِمن زکوٰۃ، ژٕ دیٖزِ نقد پونٛسہٕ زکوٰۃ، اللہ تعالیٰ کرِ چٲنِس حقس منٛز یہِ قبوٗل۔ وۄنۍ چھُ سوال، یُس عروض التجارہ آسہِ، یِم زن تجارتس سۭتۍ وابستہٕ آسن، گرچہ یہِ خطبہ جمعہ، یہِ زکوٰتٕکۍ احکام تہٕ مسٲیل، یِم گژھن آسٕنۍ ابتدا پٮ۪ٹھَے تۄہہِ معلوٗم، مگر یہِ چھُ بدقسمتی کہِ زٕ جمعہ ٲسۍ مےٚ ییٚمہِ مسجد نٮ۪بر۔ ییٚلہِ تۄہہِ عروض التجارہ آسہِ، عروض التجارہ کٔرۍزِ ژٕ کیلکولیٹ۔ عروض التجارہ چھُ ونان پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس ژےٚ تجارتہٕ کہِ غرضہٕ ٲسی تھوٚومُت، تتھ چھے زکوٰۃ دِنۍ۔ مثلاً، ماچھ، راجح قول چھُ یِہوٚے، ماچھس چھُنہٕ زکوٰۃ کینٛہہ۔ مگر اگر کانٛہہ ماچھ کٕنن وول آسہِ، گوٚو اَمیُک مطلب گوٚو أمِس چھِ ماچھ ڈبہٕ دُکانس منٛز 50۔ أمۍ چھِنہٕ یِم ماچھ ڈبہٕ تھٲومٕتۍ کھٮ۪نہٕ خٲطرٕ پانس کینٛہہ، أمۍ چھِ یِم بطورِ تجارت تھٲومٕتۍ دُکانس منٛز۔ یہِ ماچھ یی سورُے کیلکولیٹ کرنہٕ۔ اگر أمۍ یہِ تجارتہٕ کہِ غرضہٕ اوس تھوٚومُت، تیٚلہِ ونو أسۍ أمِس چھِ ماچھس تہِ زکوٰۃ دِنۍ، أمِس چھِ ماچھس تہِ زکوٰۃ دِنۍ۔ اور پٔتمِس ؤریَس منٛز اوس غالباً اَڑٮ۪ن گوٚمُت اشکال، یِم زن سٲنۍ یِم ڈرائیور حضرات گاڑِ چھِ چلاوان، سومو یا میٹاڈار وغیرہ چھُ چلاوان، کٲنٛسہِ چھُ سومو، یہِ چھِ أمِس پنٕنۍ پراپرٹی، یہِ چھُ سومو، یہِ چھُنہٕ سومو ہٮ۪وان اَمہِ موٗجوٗب بہٕ کٕنہٕ یہِ سومو، بلکہِ یہِ چھُ سومو ہٮ۪وان اَمہِ موٗجوٗب بہٕ زینہٕ رۄپیہِ 10، بہٕ کرٕ کامہِ دۄہ۔ یہِ چھِ یِژٕے ہِش کتھا۔ اگر کانٛہہ موٚزوٗر چھُ بیلہٕ سۭتۍ موٚزوٗرۍ کران، یہِ چھُ بیل ہٮ۪وان کٲم کرنہٕ خٲطرٕ، بیلس چھُنہٕ زکوٰۃ۔ یِتھے پٲٹھۍ چھُ سومو، ییٚمِس 10 لچھن گٲڑۍ آسہِ، أمِس چھِ یہِ گٲڑۍ اَمہِ موٗجوٗب بہٕ کرٕ کامہِ دۄہ اَتھ پٮ۪ٹھ۔ أمِس چھِنہٕ یہِ نیت کہِ مےٚ چھِ یہِ سومو کٕنٕنۍ۔ أمِس چھِ یہِ سومو پنٕنۍ، سوموَس چھُنہٕ زکوٰۃ کینٛہہ۔ البتہ یُس یہِ اَتھ پٮ۪ٹھ مال کمایہِ، اگر سُہ نصابس تام واتان اوس، تیٚلہِ چھِ تٔمِس تَتھ زکوٰۃ دِنۍ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ اور یِتھے پٲٹھۍ چھُ بیٛاکھ، کٲنٛسہِ آسہِ پنٕنۍ ذٲتی پراپرٹی۔ ییٚتہِ چھُو تۄہہِ اکثر بوٗزمُت، یہِ ٲسۍ برونٛٹھ کالہِ تہِ ونان، دپان، ییٚمِس قمیٖض یزار 10-12 آسن، پلون تہِ چھُ زکوٰۃ۔ اگر کانٛہہ شخص چھُ پننہِ خٲطرٕ پلو سُوناوان، أمِس ما چھُ یہِ غرض آسان بہٕ کٕنہٕ یِم پلو؟ أمِس چھُ غرض آسان یِم لاگہٕ بہٕ پلو۔ أمِس ٲسۍ تن 100 قمیٖض یزار، اتھ چھُنہٕ زکوٰۃ کینٛہہ۔ کٲنٛسہِ چھِ آسان پنٕنۍ پٔرسنل سوٲرۍ، ییٚلہِ پٔرسنل سوٲرۍ کانٛہہ ہٮ۪وان چھُ، گٲڑۍ وغیرہ، أمِس کتہِ چھُ یہِ نیت آسان، بہٕ نیرٕ وۄنۍ دُکانس پٮ۪ٹھ، بہٕ تھاوٕ گٲڑۍ نیٚبرٕ کنہِ، بہٕ کٕنہٕ یہِ گٲڑۍ؟ یہِ چھِ أمِس ذٲتی پراپرٹی۔ ذٲتی پراپرٹی یۄس آسہِ، مثلاً زٔمیٖن، زٔمیٖن چھُ کرورس تام آسان، زٔمیٖن چھُ کرورس تام آسان، مگر یہِ چھِ أمِس ذٲتی پراپرٹی، اتھ ونو، اتھ چھِنہٕ زکوٰۃ کینٛہہ۔ لہذا پلو ٲسِن یا پنٕنۍ کانٛہہ سوٲرۍ ٲسِن، اتھ چھِنہٕ حض زکوٰۃ دِنۍ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح بخاریس اندر، فرموکھ، "لیس علی المسلم صدقۃ فی عبدہ"۔ اگر کٲنٛسہِ غلام آسہِ، نوکر آسہِ، یہِ ما چھُ نوکر ہٮ۪وان کٕننہٕ خٲطرٕ، یہِ چھُ نوکر ہٮ۪وان پننہِ خدمت خٲطرٕ، تتھ چھس نہٕ زکوٰۃ کینٛہہ۔ سۭتی فرموکھ، "ولا فی فرسہ"، ییٚمِس گُر آسہِ، گُر معنی گوٚو ییٚمِس سوٲرۍ آسہِ۔ تِمن دۄہن ٲسۍ گُرۍ آسان، آز چھِ گاڑِ۔ اگر کٲنٛسہِ پنٕنۍ گٲڑۍ چھِ، أسۍ ونو تٔمِس چھِنہٕ تتھ زکوٰۃ دِنۍ۔ یِم زکوٰتٕکۍ احکام تہٕ مسٲیِل کٔرِو زاننٕچ کوٗشِش۔ اللہ تعالیٰ کَرِوٕ تۄہہِ سارنٕے کامیاب و کامران۔ ییٚتہِ نہ چھُ اوٗنٹ، نہ چھُ اوٗنٹن تہِ زکوٰۃ، نہ چھِ ییٚتہِ گٲو۔ گٲو اگر آسن کٲنٛسہِ، اکھ گاو آسہِ گرس منٛز، اگر گاون بہٕ نصاب ونہٕ، کم سے کم گژھن آسنہِ 30 گٲو۔ ییٚمِس 30 گٲو پانس آسن، تٔمِس چھُ زکوٰۃ وٲجِب۔ اور ییٚمِس 30 پٮ۪ٹھ 39 تام گٲو آسن، أمِس چھُ اکھ جانور دیُن اتھ بدلہٕ زکوٰۃ۔ أمِس چھُ اکھ أمِس گایہِ ہُنٛد بچہٕ دیُن زکوٰۃ، اگر أمِس 30 پٮ۪ٹھ 39 تام گٲو آسن۔ ییٚتہِ یِمن ڈیری فارم آسن، تِمن تہِ چھِنہٕ ییٖژاہ گٲو آسان کینٛہہ۔ البتہ سوال چھُ ریوڑ۔ ریوڑ معنی گوٚو ژھاوجہِ تہٕ تیٖر۔ اکثرن چھُ ییٚتہِ یہِ واریاہ مال، برکت کٔرنکھ رۄبِ ذوالجلال۔ کُنہِ ساتن چھُ ٹریفک یُتھ جام گژھان، ییٚلہِ أسۍ کُنہِ ساتن یہِ ریوڑ چھِ وٕچھان، آسہِ کٲنٛسہِ، کٲنٛسہِ چھِ 300 تیٖر آسان، کٲنٛسہِ چھِ 50 تیٖر آسان، مگر اگر ژٕ واقعی زکوٰۃ دِنہٕ وول آسکھ، یُس یہِ تیٖر ژےٚ چھی، ژھاوجہِ وغیرہ چھے، شریعتن ووٚنُے اتھ تہِ دیٖزِ زکوٰۃ۔ ییٚمہِ 40 تیٖرو پٮ۪ٹھ 120 تام آسہِ عدد، 40 تیٖرو پٮ۪ٹھ 120 تام آسہِ عدد، أمِس چھُ اتھ منٛز اکھ ژھاوٕج دِنۍ زکوٰۃ۔ امیُک مطلب گوٚو، ییٚمِس 39 تیٖر آسن، تٔمِس چھُنہٕ زکوٰۃ دِنہِ کینٛہہ۔ اتھ چھُ نصاب 40 تیٖر گژھن آسٕنۍ۔ ییٚمِس 41 آسن، تٔمِس تہِ چھِ اکھ ژھاوٕج۔ ییٚمِس 119 تیٖر آسن، تٔمِس تہِ چھِ اکھ ژھاوٕج۔ ییٚمِس 120 آسن، تٔمِس تہِ چھِ اکھ ژھاوٕج۔ البتہ ییٚمِس 121 آسن، تٔمِس چھِ زٕ ژھاوجہِ دِنۍ۔ کتہِ آسہِ لوٗکن یہِ ذہن، یِمن وتہِ پکوَن والٮ۪ن، ریوڑ پکناون والٮ۪ن، یِمن کتہِ آسہِ پتہ اسہِ چھِ اتھ تہِ زکوٰۃ؟ مگر رسول رحمت صلی اللہ علیہ وسلم فرمو، زکوٰۃ چھے اتھ مالس تہِ دِنۍ۔ یِتھے پٲٹھۍ چھُ باغس زکوٰۃ۔ أسۍ چھِ باغس منٛز مٮ۪وٕ والان، گرٕ چھِ تجارتٕکۍ احکام تہٕ مسٲیِل چھِنہٕ اَسہِ پَے۔ خطبہ جمعس منٛز کرو تجارتٕکۍ معاملات ذِکِر، مگر یہِ چھُنہٕ سُہ خطبہٕ آسان کینٛہہ یَتھ منٛز اکھ مُدرِس، اکھ مُبلِغ، اکھ مُقرر لوٗکن ہے جواب، تۄہہِ توٚروا فِکرِ کِنہٕ نہ؟ یا تہِ گژھِ ہے یہِ کلاس آسُن، یہِ سورُے کتاب البیوع ہیٚکہِ انسان عوامس منٛز واضح کٔرِتھ، تجارتٕکۍ احکام تہٕ مسٲیِل کیٛاہ چھِ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر منع تتھ خرید و فروختس یتھ منٛز دھوکہ آسہِ۔ کُنہِ ساتن چھِ ژےٚ دُکاندار دِوان لِفافس منٛز بنٛد کٔرِتھ چیٖز، پتہٕ چھُس یورٕ کسٹمر تہِ ونان، "وَلہٕ حظ، بہٕ حظ کرٕ توکل۔" توکل چھُنہٕ یِوان کرنہٕ یِمن چیٖزن منٛز، تِکیازِ یتھ مالس ژےٚ یہِ لِفافہٕ مٔلۍ ہیوٚتُتھ، یتھ مالس ژےٚ یہِ پلو مٔلۍ ہیوٚتُتھ، یہِ چھُے ژےٚ شریعت گۄڈٕ ونان، گۄڈٕ کر یہِ پوٗرٕ تحقیٖق، یہِ چھا سُے پلو کِنہٕ نہ؟ یہِ پیکنگ مٕژراو، تِکیازِ اتھ منٛز ہیٚکہِ دھوکہٕ تہِ ٲسِتھ۔ یِتھے پٲٹھۍ چھُ باغن منٛز اَسہِ گژھان یِم باغہٕ وٲلۍ آسُن۔ آز چھُ 2026، 2025 ژوٗنٛٹھۍ وٲے خلقو، اللہ تعالیٰ کٔرنکھ برکت۔ مگر تۄہہِ آسہِ نہٕ پَیی، 2026چ پھٕلے چھِ وُنہِ نیرنَے۔ 2026چ پھٕلے چھِ وُنہِ نیرنَے۔ مگر باغس چھُکھ سودا، باغس چھُ سودا گوٚمُت، باغس چھُ سودا گوٚمُت۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو منع، نہى النبي صلى الله عليه وسلم عن بيع الغرر۔ یتھ خرید و فروختس منٛز دھوکہٕ آسہِ، تَمہِ نِش چھُ منع کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم۔ یہِ گژھِ مٮ۪وٕ آسُن کُلِس پٮ۪ٹھ، یورٕ گژھِ ٹھیکہٕ در یُن، أتی گژھِ اتھ کُلِس سودا کرُن۔ مگر نہ، وُنہِ چھِ پھٕلے تہِ نیرنَے، وَلہٕ حظ بہٕ حظ کرٕ توکُلٕے۔ اتھ منٛز چھُ دھوکہٕ، اتھ منٛز ہیٚکہِ ٹھیکہٕ درس تہِ دھوکہٕ لٔگِتھ، اتھ منٛز ہیٚکہِ کٕنن وٲلِس تہِ دھوکہٕ لٔگِتھ۔ کٕنن وول کٕنہِ لچھس، مگر مُمکِن چھُ اتھ وۄتھِ مال 2 لچھن، لوٚگ أمِس کٕنن وٲلِس دھوکہٕ۔ ہٮ۪نہٕ وول چھُ ہٮ۪وان یہِ لچھس، مُمکِن چھُ اتھ نیرِ مال پگاہ 50,000، لوٚگ ہٮ۪نہٕ وٲلِس دھوکہٕ۔ لہذا ییٚلہِ مال کُلٮ۪ن پٮ۪ٹھ آسہِ، تیٚلہِ چھُ أکِس اِنسانس سودا پٮ۪وان کرُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ بالاختصار، وۄنۍ ووتوٕ تۄہہِ وقت کہِ أسۍ دِمو صدقے فطر۔ مگر مےٚ ووٚن اوتانی، صدقے فطر دیُن چھُ فرض۔ صدقے فطر دیُن چھُ فرض۔ یہِ صدقے فطر چھُ اِنسان، اتھ متعلق ربن فرموومُت، "قد افلح من تزکیٰ"۔ "قد افلح من تزکیٰ"۔ کامیاب چھُ سُہ یُس پاک گوٚو۔ پاک چھُ اِنسان گژھان صدقے فطرٕ سۭتۍ۔ روزن ہٕنٛدِس حالتس منٛز اگر کٲنٛسہِ کانٛہہ کوتٲہی گٔے، صدقے فطر دیٖزِ، چٲنۍ کوتٲہی کرِ معاف رب ذوالجلال۔ تقریباً چھُ 2 ہجری منٛز یہِ صدقے فطر فرض گوٚمُت اور مُسلمانن ہُنٛد چھُ اتھ پٮ۪ٹھ اجماع۔ اور ییٚمہِ ساتہٕ ژٕ وٕچھکھ مقدار، پرٛٮ۪تھ کانٛہہ شخص گژھِ پننہِ علاقہٕ حساب یہِ صدقے فطر ادا کرُن۔ مدیٖنس منٛز ٲسۍ صحابہ کرام صدقہ فطر دِوان بشکلِ کھٔزٕر۔ اسہِ ما چھِ ییٚتہِ کھٔزٕر کُلۍ؟ اسہِ یُس یوٚتُتھ پنُن زِراعت چھُ، سُہ چھُ نیران توٚمُل۔ کاشتکٲری یِم تہِ کرن، توٚملہٕ کِس صوٗرتس منٛز دیٖزِ ژٕ زکوٰۃ، صدقہ فطر۔ أسۍ ونو کہِ اگر کھٔزٕر اکہِ سایڈٕ تھاوو، تِم کھسن کمٕے، اگر توٚمُل تھاوو، تِم کھسن واریاہ دانہٕ۔ دانن ہٕنٛدِس صوٗرتس منٛز گژھِ یاد تھاوُن، اتھ چھُ مقدار 1 صاع۔ 1 صاع معنی گوٚو 2.5 کِلوٗ پٮ۪ٹھٕ 3 کِلوٗ تام۔ 2.5 کِلوٗ پٮ۪ٹھٕ 3 کِلوٗ تام گژھِ اِنسان صدقہ فطر ادا کرُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے ادا کرنُک توفیق۔ جمہوٗر اہلِ علمن ہُنٛد موقف چھُ یِہوٚے، بہتر تہٕ افضل چھُ جنسہٕ کِس صوٗرتس منٛز صدقہ فطر دیُن، جنسہٕ کِس صوٗرتس منٛز۔ البتہ عمر بن عبدالعزیز رحمہ اللہ، حسن البصری رحمہ اللہ، یِم چھِ یتھ کُن تہِ مٲیِل گٔمٕتۍ کہِ نقد دیُن تہِ چھُ جٲیِز، نقد دیُن تہِ چھُ جٲیِز۔ وۄنۍ چھُ سوال، نقد کوٗتاہ دِمو؟ اگر تُہۍ توٚملس وُنہِ ریٹ کٔرِو، ریٹس منٛز چھِ فرق۔ کٲشُر توٚملس آسہِ ریٹ اکھ، یُس تُہۍ گاٹھٕ پٮ۪ٹھ رٹان چھِو، تتھ آسہِ ریٹ بیٛاکھ۔ تُہۍ کۄس ریٹ کٔرِو مُقرر؟ ریٹ چھُ سُے یُس توٚمُل ژےٚ پننِس زٔمیٖنس وۄپدان چھُ، سُہ گوٚو کٲشُر توٚمُل۔ 2.5 کِلوٗ پٮ۪ٹھٕ 3 کِلوٗ تام۔ اگر آز کِلوَس حساب کرو، تقریباً گژھِ اِنسان صدقے فطر، یِتھ پٲٹھۍ سٲنۍ مُفتی صٲبن تہِ ذِکِر کوٚر، اللہ تعالیٰ کٔرِن تِمن حفاظت، دوٚپُکھ صدقے فطر گژھِ دیُن قریباً 100 رۄپیہِ۔ یُس زن وۄنۍ عموٗمی طور ییٚتہِ مُفتی عام چھُ، تِمو چھُ پٔتمہِ لٹہِ شاید اعلان کوٚرمُت 60 رۄپیہِ۔ البتہ یُس مُفتی اعظم جمعیت اہل حدیث جموں و کشمیر مُفتی محمد یعقوب بابا المدنی حفظہ اللہ، تِمو چھُ مُقرر کوٚرمُت، اگر کٲنٛسہِ، بہتر گوٚو جنسہٕ کِس صوٗرتس منٛز، اگر کٲنٛسہِ نقدٕ کِس صوٗرتس منٛز یہِ صدقے فطر دیُن آسہِ، یہِ گژھِ دیُن قریباً 100 رۄپیہِ۔ اور وۄنۍ وٕچھو کڑنُک وقت۔ یِمو لوٗکو آز برونٛٹھ 20 دۄہ دیُت، تِمن چھِ میٲنۍ گُزٲرِش، تِمن 20 دۄہن منٛز یِم ژےٚ وُنہِ پتھ کُن گٔیی، ضروٗری آسہِ کانٛہہ نتہٕ کانٛہہ کوتٲہی گٔمٕژ۔ پوٚز، اَپزِ نِش چھِنہٕ أسۍ باز یِوان کینٛہہ۔ اَپُز تہِ چھُ گژھان، غٲبت تہِ چھُ گژھان، مذاق تہِ چھُ گژھان، یہِ حظ یہِ نمیٖمہ تہِ چھُ گژھان، بہتان تہِ چھُ گژھان، الزام تہِ چھُ گژھان۔ أسۍ گژھو پننہِ روزٕ پاک تہٕ صاف سوزنہِ در دربارِ حضرت اللہ جل شانہ۔ لہذا امہِ صدقہ فطر کڑنُک وقت یُس چھُ، عبداللہ بن عمر رضی اللہ عنہما تِم فرماوان، "وكانوا يعطون قبل الفطر بيوم أو يومين"۔ عید الفطر برونٛٹھ اصل چھُ صدقہ فطر دیُن۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر حُکم، صدقہ فطر کٔرۍزیو ادا ییٚلہِ تُہۍ عیٖدگاہس کُن پکان ٲسِو تَمہِ برونٛٹھ برونٛٹھ۔ ییٚلہِ تُہۍ عیٖذ نٮ۪ماز نیٖرِو تَمہِ برونٛٹھ برونٛٹھ کٔرۍزیو صدقہ فطر ادا۔ یِم 15 دۄہ برونٛٹھ صدقہ فطر دِنہٕ والٮ۪ن کیٛاہ بنہِ تیٚلہِ؟ مگر عبداللہ بن عمر رضی اللہ عنہ، أمۍ سُنٛد شاگرد امام نافع رحمہ اللہ، تِم فرماوان، یِم ٲسۍ عیٖذ دۄہ برونٛٹھ اکھ دۄہ یا زٕ دۄہ صدقہ فطر ادا کران۔ وۄنۍ چھُ ییٚتہِ عموٗمی طور گوٚمُت پننِس ذہنس منٛز یہِ چیٖز سوار، نہ حض، اَسہِ چھِ کِٹ بناوٕنۍ۔ اگرے یِم لاسٹُک دۄہ بناوَن، لاسٹُک دۄہ دِن صدقہٕ فطر، پتہٕ کتھ بناوو أسۍ کِٹ؟ مےٚ باسان، اتھ چھُ بہتر حل یِہوٚے، اگر تۄہہِ منٛز کانٛہہ صاحب آسِوٕ، ییٚمِس 10,000 کِٹ آسن بناوٕنۍ، دِیِن سُہ فی الحال 10,000 پننہِ چندٕ۔ تھٲیِو تُہۍ کِٹ بنٲیِتھ۔ ییٚلہِ صدقہٕ فطر دِنہٕ وول عیٖذ برونٛٹھ برونٛٹھ صدقہٕ فطر دی، یہِ تہِ سَمہِ رۄپیَس 10,000، تَمہِ پَتَن وٲلۍ زِ ژٕ أمۍ سُنٛد قرض نکھٕ۔ اور یِمَن مساکیٖنَن تام، یِمَن فقراہَن تام ہیٚکِو تُہۍ آرام سان یہِ صدقہٕ فطر واتنٲیِتھ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ صدقہ فطر گژھِ کوٗشِش کرُن، یہِ گژھِ مسکیٖنن دیُن۔ نتہٕ چھِ ٲٹھ شخص تِم، ٲٹھ صنف یِمن زکوٰۃ چھِ لگان، مگر صدقہ فطر گژھِ زیادٕ پہم فقراہن تہٕ مساکیٖنن منٛز بٲگراوُن۔ أڑہن أڑہن، نتہٕ چھُون تُہۍ اَکُے فقیٖر أمیٖر بناوان، باقٕے چھِ فقیٖرٕے روزان۔ اگر تُہۍ یہِ صدقہ فطر دِیِو، ییٚتہِ چھِ واریاہ تِم جن کے پاس کھانے کے لیے کچھ نہیں، جن کے پاس پہننے کے لیے کچھ نہیں۔ ییٚتہِ اوس مصرُک اکھ فقیہ لیث بن سعد رحمہ اللہ، سُہ اوس نہٕ تیٖتِس کالس کٲنٛسے سۭتۍ کتھ کران۔ یہِ اوس تِمن اسلافن طریٖقہٕ۔ تیٖتِس کالس اوس نہٕ سُہ دۄہس منٛز کٲنٛسہِ سۭتۍ کتھ کران، ییٖتِس کالس نہٕ لیث بن سعد 300 مسکیٖنن اوس کھیٛاناوان۔ پر ڈے اوس یہِ 300 مسکیٖنن کھیٛاناوان۔ یہِ جذبہٕ، یہِ ایمان، یہِ گژھِ اَسہِ منٛز تہِ پٲدٕ آسُن۔ اللہ تعالیٰ کٔرِنو تُہۍ سارنٕے آباد۔ رۄب دِیِن اَسہِ یہِ زکوٰۃ ادا کرنُک توفیق۔ رۄب دِیِن اَسہِ صدقہ فطر تہِ صحیح طریٖقس پٮ۪ٹھ دِنُک توفیق۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیاب۔ رۄب کٔرِن سارنٕے حفاظت۔ تُہۍ گٔیوٕ یتھ رٮ۪تس منٛز یہِ مال خرچاوان، اللہ تعالیٰ کٔرِنو قبوٗل۔ کٲنٛسہِ چھُ کُنہِ طریٖقہٕ کٲنٛسہِ مسکیٖنس مدد کوٚرمُت، تٔمِس کٔرِن تَمے طریٖقہٕ قبوٗل رۄبِ ذوالجلال۔ البتہ ییٚمِس صاحبس وُنہِ تہِ آسہِ پننِس مالس زکوٰۃ دِنَے، وُنہِ تہِ چھُس موقعہٕ، پننِس مالس دیٖزِ زکوٰۃ۔ وُچھ کپٲرۍ کرِ کارس برکت رۄبِ ذوالجلال۔ بہٕ چھُس پٔتمہِ ؤری کٮ۪ن، راتھ تہِ ونیو مےٚ شبس منٛز، مےٚ دوٚپمکھ، یِم پٔتِم ؤری دِنہٕ وٲلۍ شخص ٲسۍ، چاہے مساجدن، چاہے فقراہن، چاہے مساکیٖنن، چاہے بیمارن، تِم ؤنۍتو مےٚ، تۄہہِ گٔیا برکت کِنہٕ بے برکتی؟ جواب آو، نہ حض، اَسہِ کٔر اللہ تعالیٰ ہن برکت۔ یہِ چھُ واقعی، یہِ چھُ رۄب فرماوان، اَتھ چھُ برکت۔ یہِ چھُ پیغمبر کریم صلی اللہ علیہ وسلمو فرمومُت، زکوٰۃ دِنہٕ سۭتۍ چھُنہٕ مالس منٛز کمی گژھان کینٛہہ۔ لہذا ییٚمِس زکوٰۃ واتہِ، سُہ کٔرۍزیو ذمہٕ دارن زکوٰۃ حوالہٕ۔ وۄنۍ چھُ سوال، ییٚتہِ چھِ واریاہ وٕنکیٚنس آرگنایزیشنز کٲم کران، یِم زن یہِ کُنہِ ساتن کانٛہہ ویڈیو اپلوڈ کٔرِتھ، کانٛہہ پلیٹ دِتھ، کانٛہہ کمل دِتھ، واللہ اعلم، انما الاعمال بالنیات۔ تِمن کیٛاہ چھُ نیت آسان، سُہ چھُ زانان وحدہ لا شریک رب۔ البتہ یہِ زکوٰۃ اگر نہٕ تُہۍ پانہٕ ہیٚکِو مستحقیٖنن تام واتنٲیِتھ، تۄہہِ چھُ پرٛٮ۪تھ کُنہِ علاقس منٛز پنٕنۍ ذمہٕ دار مقرر کرنہٕ آمٕتۍ، تِمن چھُ پوٗرٕ علاقس پٮ۪ٹھ نظر آسان۔ ییٚتہِ وُنہِ کُنہِ جماعتُک زیُٹھ آسہِ، تٔمِس چھُ جماعتس پٮ۪ٹھ تہِ نظر آسان۔ لہذا ذمہٕ دارن تام گژھِ یہِ زکوٰۃ واتناوٕنۍ، اور تاکہِ یہِ زکوٰۃ یی برونٛٹھ تِمن تام واتناونہٕ، یِم اتھ زکوٰتس مستحق چھِ آسان۔ الحمدللہ، مےٚ کوٚر پٔتمِس خطبہ جمعس اندر تہِ ذکر، جمعیت اہل حدیث جموں و کشمیر، أمۍ جماعتن کوٚر یوٗت واش بفضل اللہ تعالیٰ، أمۍ جماعتن کوٚر یوٗت واش، کتاب و سنتٕچ تعلیٖم چھُ وٕنکیٚنس گرٕ گرٕ چلان۔ پرٛٮ۪تھ کُنہِ علاقس منٛز چھِ یہِ کتاب و سنتٕچ دعوتُک اہتمام گژھان۔ اور یتھ یتھ علاقس منٛز یُس یُس فقیٖر تہٕ مسکیٖن آسان، تِمن چھُ وٕنکیٚنس جماعت مدد کران۔ پٔتمہِ لٹن گوٚو کشتواڑس منٛز آگ نمودار، سٲنۍ جماعت وٲژ تور۔ اگر تِم کشتواڑس سۭتۍ ٲسۍ تعلق تھاوان، تِم ٲسۍ مڈواہس سۭتۍ تعلق تھاوان، مگر سٲنۍ جماعتن سوٗز تعاوُن تور تہِ، الحمدللہ۔ تٕہنٛدِ خٲطرٕ آیہِ گرٕ تہِ تعمیٖر کرنہٕ۔ ییٚتہِ کانٛہہ بیوہ خاتوٗن آسہِ، تٔمِس تہِ چھُ مدد گژھان۔ ییٚتہِ کانٛہہ بیمار آسہِ، تٔمِس تہِ چھُ مدد گژھان۔ مگر ییٚتہِ چھُ اکثرن ناراضگی گژھان، دَپان، "أسۍ حض گٔیے جماعتس نِش، اَسہِ چھُ بیمار، اَسہِ کٔرۍتو مدد۔" اگر جماعت چھِ أکِس بیمارس مدد کران رۄپیس 10,000، تِکیازِ جماعتس چھُ پَے، أمۍ سٕنٛدِ کھۄتن ژۄگنہٕ چھِ بیمار وٕنکیٚنس بیٚیہِ 50 نفر، جماعتس چھُ تِہُنٛد تہِ خیال۔ ییٚتہِ چھِ أڑۍ لوٗکھ، تِمن چھِ یِژٕے یٲژَن کٲم، تِمن چھِ یِژٕے یٲژَن کٲم، تِم چھِنہٕ اَمہِ ورٲے بیٚیہِ کانٛہہ کٲم کران کینٛہہ۔ مگر جمعیت اہل حدیث جموں و کشمیر ییٚتہِ تبلیغ کِس میدانس منٛز تہِ برونٛٹھ، ییٚتہِ تعلیٖم کِس میدانس منٛز تہِ برونٛٹھ، تتہِ چھِ تِم رفٲہی کامٮ۪ن منٛز تہِ برونٛٹھ بفضل اللہ۔ لہذا پنُن یہِ مال، یہِ گژھِ نہٕ انسان تِمن تِمن جاین تہِ صرف کرُن کینٛہہ، یِمن جاین نہٕ یہِ مستحقیٖنن تام واتہِ۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے دیُن قبوٗل، رب کٔرِنو سارنٕے آباد، رب کٔرِنو سارنٕے خیر و عافیت عطا۔ لہذا یِم تہِ اتھ سۭتۍ وابستہٕ افراد آسن، یِم تھاوَن جماعت و جمعیتُک خیال۔ اللہ تعالیٰ کَرِوٕ تۄہہِ سارنٕے خیر عطا، رٕژر کَرِوٕ عطا۔ اگر تۄہہِ پانہٕ ؤنۍ پننِس محلس منٛز کانٛہہ أنٛدۍ پٔکۍ چھُ باسان، یہِ چھُ مستحق، یہِ چھُ مستحق أمِس زکاتُک، تُہۍ ہیٚکِو تٔمِس تہِ زکات دِتھ۔ البتہ اکثر چھُ مےٚ وٕچھنہٕ آمُت، واریاہ لُکھ چھِ مٲیِل گژھان پننٮ۪ن رشتہٕ دارن کُن۔ خبر اتہِ ما چھُ محبت گژھان غٲلب، اتہِ ما چھُ محبت گژھان غٲلب۔ مثلاً صدقہ فطر چھُ، اگر کٲنٛسہِ صدقہ فطر دیُن آسہِ، صدقہ فطر دِنہٕ خٲطرٕ چھُ یہِ وٕچھان، ییٚتہِ چھُ المیہ یہِ، نیٚچوٗ چھُ ونان، دپان، "مولوی صٲب، بہٕ ہٮ۪کہٕ حض یہِ صدقہ فطر پننِس مٲلِس دِتھ؟" انا للہ و انا الیہ راجعون۔ یہِ چھُ المیہ۔ یہِ نیٚچوٗ کُس چھُ، ییٚمِس اللہ تعالیٰ ہن مال، یُس پانہٕ مالدار چھُ مگر مول چھُن بیٚچھنَس ترٛوومُت؟ یہِ چھُ سانہِ خٲطرٕ حماقت، یہِ چھُ سانہِ خٲطرٕ حماقت۔ کُنہِ ساتہٕ چھُ خاندار ونان، خاندار، "مولوی صٲب، مےٚ حض ٲس زکوٰۃ دِنۍ، بہٕ ہٮ۪کا پننہِ خاندارنہِ زکوٰۃ دِتھ؟" یہ تو عجیب بات ہے، عجیب معاملہٕ چھِ یِم کران کہِ خاندار دی خاندارنہِ زکوٰۃ۔ خاندارس چھُنہ شریعتن حق دیُتمُت خاندارِنۍ پکناونس؟ أمۍ سُنٛد پلو پوشاک، أمۍ سُنٛد کھیوٚن چیوٚن چھُ خاندارس ذمہٕ دٲری۔ مگر یہِ چھُ دپان، نہ، اگر اکہِ چندٕ منٛز نیرِ، یہِ اژِ بیٚیِس چندس، سُہ تہِ چھُ میونُے، سُہ تہِ چھُ میونُے۔ انما الاعمال بالنیات۔ لہذا یہِ گژھِ مستحقیٖنن تام واتناوُن۔ اکثر چھِ ونان، مےٚ حض چھُ رشتہٕ دار یِتھ پٲٹھۍ، مےٚ حض چھُ رشتہٕ دار یِتھ پٲٹھۍ۔ یہِ گژھِ گۄڈٕ پننِس علاقس منٛز دِنۍ نظر، خبر أمِس رشتہٕ دار سٕنٛدِ کھۄتہٕ ما چھُ کانٛہہ محتاج، ییٚمِس سانہِ زکاتٕچ ضروٗرت چھِ۔ اللہ تعالیٰ دِیٖنو تۄہہِ سارنٕے توفیٖق، رب کٔرِنو سارنٕے کامیاب، اللہ تعالیٰ تھٲینو سارنٕے پننِس حفظ و امان۔